ٹاٹھیو بچو، یہ سیکنڈو یہ دوٚیمہِ جمٲژ ہُنٛد کٲشُر، اسہِ چھِ أسۍ چھِ پران آواز تہٕ آواز نِشان، آز چھِ أسۍ وٲتمٕتۍ یتھ سبقس پٮ۪ٹھ ای الف یے الف یہِ لۄکُٹ یے ای بیٚیہِ لۄکُٹ بیٚیہِ یے بی یہِ چھِ بۄن کُنُے لَمان ییٚلہِ بیٛاکھ کھڑا زیر ترٛاووس، کھڑا زیر، یَتھ چھِ وَنان کھڑا زیر، اگر یِتھ کٔنۍ آسہِ تیٚلہِ گٔے دۄل زیر، پَتہٕ ییٚلہِ کھڑا آسہِ تیٚلہِ چھِ اَتھ وَنان کھڑا زیر، تیٚلہِ چھِ یَتھ ڈَبٕل پٮ۪وان کَرُن یہِ زیٹھراوُن بۄن کُن، بی یے یے نوٗن بیٖن، نَتہٕ گٔیا اگر نہٕ یہِ آسہِ ہا کینٛہہ تیٚلہِ گٔیا بیٖن، بیٚیہِ یے نوٗن بیٖن، وۄنۍ چھُ بَناوُن یہِ تھوڑا زیٹھوٕے پَنَس کَرُن بیٖن، سیٖن یے یے رے سیٖر، ٹے یے واو ٹی واو لۄکُٹ یے وی ٹی وی ٹی وی ای یہِ چھِ زیٹھراوُن یِہوٚے ای چھِ کَرُن زیٹھراوُن، یہِ گٔے اَتھ سیوٚدُے ای، مگر ییٚلہِ پَتہٕ کھڑا یَتھ ای چھِ بیٚیہِ آسان کھڑا زیر چھِ آسان یہِ چھِ بَنان زیادَے پَہنَس پٮ۪وان زیٹھراوُن، الف یے الف یے بے یے اگر یِتھَے پٲٹھۍ بے یے نوٗن بیٖن، سیٖن یے رے سیٖر، ٹے یے ٹی واو لۄکُٹ یے وی ٹی وی، بیٖن سیٖر ٹی وی، ٹے یے نوٗن ٹیٖن واو یے رے ویٖر، بے رے بر فے لۄکُٹ یے فی بر فی، تے یے رے تیٖر، تے یے یے کھڑا زیر، تے یے لام تیٖل، ٹے یے نوٗن ٹیٖن ژٹھ ژٹھ ٹیٖن ژٹھ، شیٖن یے نوٗن شیٖن وا وا ٹھ وٹھ شیٖن وٹھ، میٖم یے لام میٖل، بے رے بر میٖل بر، جیٖم لام جل دالہٕ گوٚٹ یے دی جلدی، کیٖف رے کر جلدی کر، کٕس چھِ پٮ۪ٹھ کِنۍ ہَمٕز کیٖفَس چھِ ہَمٕز بَنیو کٕ، شیٖن یے رے کٔشیٖر تر کٔشیٖر تر کٔشیٖر تر کٔشیٖر تر، بِل بِل یہِ چھِنہٕ بِلی کینٛہہ، نہ بلی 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 جِگر بلی جِگر بلی یہِ چھِ پوٗرٕ یے، بے لام لۄکُٹ یے لی یہِ چھِنہٕ اوٚڑُے یے کینٛہہ، بلی جِگر کٔشیٖر تر بلی جِگر، بیٚیہِ دِمہوس تعلیٖم، بے یے نوٗن بیٖن، سیٖن یے رے سیٖر، ٹے یے ٹی واو لۄکُٹ یے وی ٹی وی، ٹیٖن ویٖر برفی تیٖر تیٖل گرمی، ٹیٖن ژٹھ شیٖن وٹھ میٖل بر جلدی کر، کٔشیٖر تر بلی جِگر، یعنی کٔشیٖرِ ہُنٛد موسم چھُ واریاہ اَصٕل موسم، جو بھی کشمیٖر میں آتا ہے اس کو دِل کی بیماریوں کا علاج ہوتا ہے، جِگر کی بیماریوں کا علاج ہوتا ہے، اور جو بھی اس کے دماغ میں کوئی پریشانی ہو تو وہ جب کشمیر کی سیر کو آئے گا تو اس کا وہ یہاں مداوا ہو جاتا ہے، کیونکہ کشمیر دنیا کی ایک خوبصورت جگہ ہے، اس لیے جو بھی کسی پریشانی میں مبتلا ہو، جو بھی کسی بیماری میں مبتلا ہو دنیا کے کسی بھی کونے میں، اس کو ہم کشمیر میں آنے کی دعوت دیتے ہیں، تاکہ کشمیر ان بیماریوں کے لیے اللہ تعالیٰ نے علاج کی جگہ بنائی ہے، پریشانیوں کی ازالہ کے لیے کشمیر ایک ایسی جگہ ہے جہاں پہنچ کر لوگوں کو اپنے غم ختم ہو جاتے ہیں، وہ صرف قدرت کی جو کاریگری ہے اس کو دیکھنے میں، اس کا مشاہدہ کرنے میں مگن ہو جاتے ہیں، مسرور ہو جاتے ہیں، تو آئیے کشمیر کا سیر کیجیے، شکریہ۔